میرا شہر جل رہا ہے، میرا شہر جل رہا ہے۔ بے سکون و بے قرار۔ وٕنکیٚس چھُ مےٚ گرٕ کھسُن۔ ذہنس اندر چھُم کپٲرۍ کھسہٕ۔ مجبوٗری چھم، واتُن چھُم گرٕ۔ ییٚتے پٮ۪ٹھ چھُ ذہن بنٲیِتھ کپٲرۍ کھسہٕ۔ ہپٲرۍ آسن حالات یِتھۍ، یپٲرۍ آسن حالات یِتھۍ۔ یِم کیٛازِ؟ اکھ جوان اوس مران، اکھ مسلمان اوس مران۔ اللہ اکبر۔ اکھ مسلمان، روز سینکڑوں مسلمان شہید کیے جا رہے ہیں۔ ہزاروں پہ گولیاں برسائی جا رہی ہیں، ہزاروں پہ بمباری کی جا رہی ہے۔ کوئی نام لینے کے لیے تیار؟ کٕہٕنۍ چھُنہٕ یہِ ونان کہِ یِمن سۭتۍ کیٛاہ چھُ کرُن۔ سون کارٕبار مُتٲثِر، سون صحت مُتٲثِر، سٲنۍ تعلیٖم مُتٲثِر، سون تجارت مُتٲثِر، سٲنۍ رشتہٕ دٲری مُتٲثِر، سٲنۍ دۄہل مُتٲثِر، سٲنۍ روتل مُتٲثِر۔ کانٛہہ چیٖز چھا اَسہِ پننِس حالس منٛز؟ چھا؟ چھا؟ کیٛازِ؟ وجہ؟ أسۍ چھا اَمے خٲطرٕ؟ أسۍ چھا دَکو تہٕ دالیو خٲطرٕ؟ 1931 پٮ۪ٹھ ووت دَکہٕ تہٕ دٲلۍ کھٮ۪وان۔ فلسطین جل رہا ہے، مصر جل رہا ہے، شام کی حالت حالت زار نظر آ رہی ہے۔ دیکھیے برما کی حالت، دیکھیے۔ سیرت کانفرنس ٲس افغانستانس اندر، تلاوت ٲس چلان، دھماکہٕ آو کرنہٕ، یِکوَٹے گٔے 40 علماء شہید۔ حالت وٕچھِو کیٛاہ، حالت وٕچھِو حظ، یِکوَٹے 105 حفاظ شہید کرنہٕ۔ کۭتیاہ جوان چھِ چھیننہٕ یِوان، کوٗتاہ پوٹینشل چھُ اَسہِ نِش چھیننہٕ، کٕم سکالر چھِ اَسہِ نِش چھیننہٕ، کُس پوٹینشل چھُ اَسہِ نِش چھیننہٕ یِوان۔ اکھ اوس مران اکھ۔ ہتا یہِ حظ چھُ مسلم کتاب الفضائل۔ اکھ گُزریو، عرشس ؤژھ تھر، عرش ہِلیو، اکھ مسلمان گُزریو۔ آج کتنے گزر رہے ہیں؟ کتنوں کو شہید کیا جا رہا ہے؟ کوئی نام لینے کے لیے تیار نہیں ہے، کوئی بات کرنے کے لیے تیار نہیں ہے۔ یہِ کیٛاہ وجہ چھُ؟ تُہۍ چھِو وٕچھان، یِم مرن وٲلۍ ٲسۍ، یِم کٕم ٲسۍ؟ تِمن تہِ ٲسۍ یِمے باڈی پارٹس، یِمے جوارح، یِمے اعضا۔ وہ بھی انسان تھے، لیکن ان کی جو خاصیت تھی، وہ جو ہم سے خاص تھے، ان کا ایمان خاص تھا، ان کا اسلام خاص تھا، ان کا تقویٰ خاص تھا، ان کا کردار خاص تھا۔ ہم لٹ گئے، ہم مر گئے، ہم پٹ گئے۔ اس کی بنیادی وجہ یہ ہے کہ ہم اللہ کے باغی بنے ہوئے ہیں، ہم اسلام سے بعید نظر آ رہے ہیں، ہم اسلام سے بے وفائی کا کردار نبھا رہے ہیں۔ نہ ہمارے محل میں اسلام نظر آ رہا ہے، نہ ہماری سوسائٹی میں اسلام نظر آ رہا ہے، نہ ہمارے گھر میں اسلام نظر آ رہا ہے۔ سانٮ۪ن ماجن نِش چھُ صرف فیشن، سانٮ۪ن کورٮ۪ن نِش چھُ صرف فیشن، سانٮ۪ن جوانن نِش چھُ صرف رسم، سانٮ۪ن جوانن نِش چھُ صرف رٮ۪واج۔ سٲنۍ خاندر، سٲنۍ خوشی رٔٹ رٮ۪واجن، سٲنۍ غم رٔٹۍ رٮ۪واجن۔ غم غم چھُ آسان، تعزیت تعزیت۔ تعزیتس منٛز چھُ اکھ بات پٮ۪وان کرُن، برائے کرم میوہ اپنے ساتھ مت لائیے۔ ہے وۄنۍ ہسا آیہِ زٕ کُٹھۍ بٔرِتھ، ہے وۄنۍ ہسا آیہِ زٕ کمرٕ بٔرِتھ مٮ۪وٕ سۭتۍ۔ تعزیتس چھُ گژھُن کورِ، ژورن دۄہن چھُ ژور سوٗٹ لٲگِتھ نِوان۔ اگر ونان چھِس دعایہِ قنوتِ وتر چھُ یاد، سُہ چھُس نہٕ، ژور سوٗٹ چھِ لاگان۔ جوان چھُ یپٲرۍ تہِ دوٗر لاگان، یپٲرۍ تہِ دوٗر لاگان۔ کٹٲے کیٛاہ چھُ کران؟ دپان، بہٕ چھُس نہٕ عام کٹٲیا کران، مےٚ چھِ 1000 رۄپیہِ کٹایہِ۔ اگر راتھ کیُتھ پیٚیہِ، تصرُف گژھِ انسانس۔ تمہِ انداز چھُ جوان پنٕنۍ حالت بناوان۔ دپان چھُس، بُنیاد چھیا دیٖنٕچ پتہ؟ سۄ چھس نہٕ پتہ۔ ہیٚچھنہٕ خٲطرٕ چھُنہٕ تیار، پنُن دیٖن آباد کرنہٕ خٲطرٕ چھُنہٕ تیار، پنُن گرٕ اسلام سۭتۍ آباد کرنہٕ خٲطرٕ چھُنہٕ تیار۔ عرش اوس ہِلان، اکھ مسلمان اوس مارنہٕ یِوان۔ از کۭتہن سۭتۍ چھِ زیادتی کرنہٕ یِوان؟ کۭتیاہ چھِ بنٛد؟ ہے، وٕچھِو حظ، کۭتیاہ چھِ بنٛد؟ یَوٕ اوسُس بہٕ یَتھ علاقس، لاوے پوٗر علاقس، أکۍ مٲلۍ ؤنِم پنٕنۍ داستان۔ دوٚپُن، گریجویشن کرنہِ اوسُم نیٚچوٗ سوٗزمُت۔ دوٚپُن، شاید اوس بی اے سیکنڈ ایئر کِنہٕ فاینل ایئر، اللہ تعالیٰ بہتر زانان، پوٗرٕ روٗدُم نہٕ یاد کینٛہہ۔ دوٚپُن، تَنہٕ پٮ۪ٹھ ووتُم، 18 ؤری ووتُم دروازس وٕچھان۔ اوٚش ترٛووُن پننیو چشمو۔ دوٚپُن، 18 ؤری۔ دوٚپُن، اَکوے چیٖز چھُم۔ دوٚپُن، مےٚ ہیوٚک نہٕ تٔمِس تہِ دِتھ، ییٚمیُک سُہ حقدار اوس۔ سُے یوت چھُم پانس نِش تٮ۪نٛگُل وٕنکیٚنس۔ دوٚپُن، 18 ؤری ووتُم ژھاران۔ ٹینٹیٹِو فگر چھِ 10,000 چھِ غٲب، 10,000۔ وۄنۍ چھِنہٕ غٲبٕے یوت کینٛہہ۔ وۄنۍ وٕچھِو سٹریٹجی کیٛاہ چھِ۔ وۄنۍ چھِ عزرائیل سٹریٹجی اپناونہٕ یِوان۔ أسۍ چھِ پرٛٮ۪تھ جایہِ خوار تہٕ ذلیل گٔمٕتۍ، کمزور گٔمٕتۍ۔ وجہ کیٛاہ چھُ؟ أسۍ چھِ ہمیشہِ اَمے خٲطرٕ، یوٚتام نہٕ أسۍ واپس یِمو۔ یۄس مےٚ آیت تلاوت کٔر، تتھ آیتس منٛز چھُ أتھۍ سوالس جواب دِوان رۄبِ کائنات۔ اگر تُہۍ یژھان چھِو یہِ زندگی گٔژھ پُرسکوٗن بنٕنۍ، یہِ زندگی گٔژھ امن و شانتی ہُنٛد گہوارہ بنٕنۍ، یہِ زندگی گٔژھ مِٹھاس واجِنۍ بنٕنۍ، یِتھ پٲٹھۍ معاذ ابن جبل رضی اللہ تعالیٰ عنہ، ییٚمِس رسول اللہ صلی اللہ علیہ وسلم دستِ مبارکہٕ سۭتۍ اوس تھپھ کٔرِتھ، پتہٕ اوسُس ونان، ژےٚ سۭتۍ چھُ مےٚ محبت تہٕ پیار، مگر گوٚبُر میون، اوصیک یا معاذ، بہٕ چھُسے نصیحت کران، یِم کلمات ترٲوزِ نہٕ زٕہٕے کُنہِ تہِ فرض نمازِ پتہٕ۔ ییٚلہِ تہِ فرض نماز پرکھ، ییٚتہِ اللہ اکبر پرکھ، ییٚتہِ استغفر اللہ، استغفر اللہ، استغفر اللہ، اللہم انت السلام ومنک السلام، تبارکت یا ذا الجلال والاکرام پرکھ، تتہِ پٔرۍزیو، رب اعنی علی ذکرک و شکرک و حسن عبادتک۔ امام نسائین کتاب السہوس منٛز اونمُت، رب اعنی علی ذکرک و شکرک و حسن عبادتک۔ امام ابو داودن کتاب الصلاۃس اندر اونمُت، اللہم اعنی علی ذکرک و شکرک و حسن عبادتک۔ اللہم سۭتۍ پٔرۍتو، رب سۭتۍ پٔرۍتو، ییٚمہِ سۭتۍ تۄہہِ خوشی گژھِ۔ کیٛازِ؟ دۄشوٕنی صیغن متعلق چھُ حدیث گواہ، رب سۭتۍ تہِ تہٕ اللہم سۭتۍ تہِ۔ یۄس یہِ نیکی اللہ تعالیٰ ہن چھِ دِژمٕژ، امہِ خٲطرٕ کٔرۍزِ زارٕ پار رۄبِ کائنات۔ یہِ نہٕ یِتھ پٲٹھۍ میون برادر محترم اوس ونان، پٔزۍ پٲٹھۍ ٲسۍ ونان، یہِ ہسا چھِ رحمت مومنہٕ سٕنٛدِ خٲطرٕ یِوان۔ سلف ٲسۍ خۄش گژھان، مگر ییٚلہِ أسۍ وٕچھان چھِ، اسلامن یۄس عمل چھِ پسند کٔرمٕژ، سۄ چھِ سۄے، احب العمل الی اللہ ادومها وان قل۔ دوام، کنٹینیوٹی گژھِ پننہِ عملہِ منٛز۔ کلاس کوٚر شروع، یہِ گژھِ کنٹینیو کرُن۔ مسجد بنٲو، اتھ منٛز گژھِ آباد کرٕنۍ پانٛژھ وقت نماز پرنہٕ سۭتۍ پنٕنۍ مسجد۔ عالی شان سیمنٹ گوٚو پوٚز، پیلنگ گٔے پوٚز۔ یہِ مسجد چھِ عالی شان مسجد، باقٕے مسجد چھِ عالی شان مسجد۔ یہِ محلہٕ چھُ مبارک بٲدی مستحق، تُہۍ جوان چھِو مبارک بٲدی ہٕنٛدۍ مستحق۔